برتر، مدنی مدن وارس مارس بہٕ پان بر۔ آگاہ تس اب تُہی نگارس مارس بہٕ پان برتر، تس اب تُہی نگارس مارس بہٕ پان۔ چھُم لول چھکمہِ سیٖنس، درٛامُت مےٚ دِل مدیٖنس۔ چھُم لول چھکمہِ سیٖنس، درٛامُت مےٚ دِل مدیٖنس۔ کر وات تتھ شہارس، مارس بہٕ پان برتر۔ کر وات تتھ شہارس، مارس بہٕ پان برتر۔ مدنی مدن وارس، مارس بہٕ پان۔ بختس حجر مےٚ نیرِم، رخ تور کُن مےٚ پھیرِم۔ بختس حجر مےٚ نیرِم، رخ تور کُن مےٚ پھیرِم۔ اگ میانہِ بختس حجر مےٚ نیرِم، رخ تور کُن مےٚ پھیرِم۔ یاوُن یِیَم بہارس، مارس بہٕ پان برتر۔ یاوُن یِیَم بہارس، مارس بہٕ پان برتر۔ مدنی مدن وارس، مارس بہٕ پان۔ تتہِ چھُم مےٚ تختِ سلطان، جبریٖل اتہِ چھُ دربان۔ تتہِ چھُم مےٚ تختِ سلطان، جبریٖل اتہِ چھُ دربان۔ ملکوت انتظارس، مارس بہٕ پان برتر۔ ملکوت انتظارس، مارس بہٕ پان برتر۔ مدنی مدن وارس، مارس۔ ییٚلہِ وات ارضِ پاکس، دِمہٕ ہا بہٕ میٖٹھۍ خاکس۔ ییٚلہِ وات ارضِ پاکس، دِمہٕ ہا بہٕ میٖٹھۍ خاکس۔ تی چھُم دوا بٮ۪مارس، مارس بہٕ پان برتر۔ تی چھُم دوا بٮ۪مارس، مارس بہٕ پان برتر۔ مدنی مدن وارس، مارس بہٕ پان۔ آگاہ کتہِ انہٕ بہٕ تاب کلامن، کڑہان تھکھ سلامن۔ کتہِ انہٕ بہٕ تاب کلامن، کڑہان تھکھ سلامن۔ شوق ذوق تی گُزارس، مارس بہٕ پان برتر۔ شوق ذوق تی گُزارس، مارس بہٕ پان برتر۔ مدنی مدن اس، مارس بہٕ پان۔ کینٛہہ چھم نہٕ سۭتۍ ڈٲلی، دامن تہِ دستہِ خٲلی۔ کینٛہہ چھم نہٕ سۭتۍ ڈٲلی، دامن تہِ دستہِ خٲلی۔ ژھوٚر ما کرم مےٚ واپس، مارس بہٕ پانہٕ برتل۔ ژھوٚر ما کرم مےٚ واپس، مارس بہٕ پانہٕ برتل۔ مدنی مدن وارس، مارس بہٕ پانہٕ برتل۔ تس اب تُہی نگارس۔ نبی مارے بہٕ پانہٕ برتل، مارے بہٕ پانہٕ برتل، مارے بہٕ پانہٕ برتل، مارے۔ پروردگار عالمین کر دل دن دادن شفا۔ اے اللہ کر مرض دارن مرضن شفا۔ یا اللہ کر قرض دارن قرضن ادا۔ یا اللہ بے اولادن دِرت اولاد۔ یا اللہ یم جوان اتھ دٲرِتھ چھِ بے اولاد، خدایا یمن کر اولاد صالح عطا۔ یا اللہ یمن کر اولاد نرینہ عطا۔ خدایا منگان چھی از کر اس اصلُک ہدایت۔ یہ جماعت تھاون سلامت۔ یمو یتھ محفل لول بوٚر، یہندِ خانہٕ کر آباد، یہندِ گرٕ کر آباد۔ ربا اس کر ٲخرتٕچ فکر عطا، اس کر ٲخرتُک غم عطا۔ خدایا سٲنۍ کٔرمٕتۍ خطا کر معاف، سٲنۍ کٔرمٕتۍ گۄناہ کر معاف۔ یا اللہ یِم ہسپتالن اندر چھی بیمار تِمن کر شفا۔ ربا یِم مےٚ زیرِ نظر چھِ بیمار تِمن کر شفا۔ یا اللہ میٲنِس بابہٕ صٲبس کر شفا۔ یا اللہ أنٛدرِمٮ۪ن دادٮ۪ن کرُس أنٛدری شفا۔ میٲنِس پۄپھوٗ صٲبس کر شفا۔ ییٚمہِ جماعت کٮ۪ن بیمارن شفا۔ مولا یہِ کینٛژھا بوٗز عمل کرنُک دِ توفیق۔ اے مولا نم بزرگ تھوُکھ سلامت، پیرِ طریقت تھوُکھ سلامت۔ آمین۔ وصلى الله تعالى على خير خلقه محمد وعلى آله وأصحابه أجمعين۔ معزز سامعین حضرات، اللہ تعالیٰ ہس کُن چھُ لاکھ لاکھ شکر تہٕ ثنا، ییٚمۍ اللہ تعالیٰ ہن اسہِ نمازِ مغرب دیُت باجماعت ادا کرنُک توفیق۔ نمازِ مغرب پتہٕ دیُتُن اسہِ یتھ مسجد پاکس اندر بیہنُک توفیق۔ حمد و ثنا صحابی وسلمن پٮ۪ٹھ، یِہنٛدِس محبتس، عشقس تہٕ لولس منٛز تُہۍ تہٕ بہٕ ییٚتٮ۪تھ جمع سپدی۔ چونکہ از چھُ آل جموں و کشمیر تحریک صوت الاولیاء کہِ طرفہٕ مےٚ گۄناہگارس آمٕژ یتھ مسجد پاکس منٛز دعوت دِنہٕ، تہٕ مےٚ آو آرڈر، مےٚ آو حکم، تہٕ بہٕ سپدیوس تُہنٛدِس خدمتس منٛز حٲضِر خدمت۔ اللہ تعالیٰ دِیِن اسہِ ہمیشہِ وعدٕ نِباونُک توفیق، کیازِ مومن چھُ سُے یُس وعدٕ کرِ تہٕ پتہٕ وعدٕ مکمل کرِ۔ اللہ تعالیٰ دِیِن اسہِ وعدٕ نِباونُک توفیق۔ تہٕ بہرحال، تۄہہِ بوٗزوٕ علماء کرامن ہٕنٛدِ زبٲنۍ مۄدُر تہٕ میوٗٹھ بیان، مدلل تہٕ مفصل بیان۔ بہٕ چھُس اکھ ادنیٰ سا طالب علم، آل جموں و کشمیر صوت الاولیاء، تُہنٛدِس خدمتس منٛز حٲضِر۔ ییٚتٮ۪تھ یِتھۍ علماء بِہِتھ آسن، یِتھۍ پیٖرِ طریٖقت بِہِتھ آسن، تتٮ۪تھ چھنہٕ یِتھِس طالب علم سٕنٛز مجال، یہِ کرِ لب کُشٲیی۔ تہٕ بہرحال، یِہُنٛدُے چھُ دستِ شفقت اسہِ، یِہُنٛدُے چھُ دستِ شفقت اسہِ پٮ۪ٹھ۔ یِمے چھِ اسہِ حوصلہٕ دِوان تہٕ یِہنٛدسٕے حُکمس تابع چھِ أسۍ تۄہہِ برونٛٹھ کنہِ کھڑا ہٮ۪کان گٔژھِتھ۔ یہِ چھُ حُکمٕچ تعمیٖل، باقٕے چھُنہٕ ییٚتٮ۪تھ یہِ کینٛہہ، حُکم کی تعمیٖل۔ تہٕ بہرحال، أسۍ کرو یتھ کم قلیل وقتس اندر مولوٗدِ پاک تہِ تلاوت، تہٕ کینٛہہ کرٕ بہٕ عرض داشت تہِ تُہنٛدِس خدمتس منٛز، چونکہ واریاہ دوٗر چھُ واتُن شہرِ سرینگر۔ دعا کرو، ربا، یۄس یہِ محفل اسہِ ییٚتٮ۪تھ کٔر، یہِ بناو سانہِ خٲطرٕ ہدایتُک ذٔریعہٕ۔ ہدایتُک ذریعہ۔ گۄڈٕنیتھ گژھِ نیت آسٕنۍ صحیح۔ ہمیں کسی کو دکھانا نہیں ہے۔ اسہِ چھُنہٕ کٲنٛسہِ ہاوُن۔ بس اسہِ چھُ ہاوُن یہِ ذاتِ ذوالجلال حضرت۔ اسہِ چھُ ہاوُن یہِ لول تہٕ محبت جناب محمد رسول اللہ۔ بس اسہِ گژھِ رٲضۍ گژھُن خدا تہٕ خداے سُنٛد رسول۔ پتہٕ کُس ناراض گژھِ دُنیاہس منٛز، ہمیں اس سے کوئی لینا دینا نہیں۔ بس رٲضۍ گژھِ گژھُن خدا تہٕ خداے سُنٛد رسول۔ بیٚیہِ گژھن رٲضۍ گژھٕنۍ اولیاء کامل۔ توے ووٚن علمدار ملک کشمیرن رحمت اللہ تعالی علیہ، فرماوان، کُس آو ژےٚ کُن بے غرضے، کُس آو ژےٚ کُن، کس آسہِ دِلس تِژھ وسعت، جنتٕکہِ ہوسے دوزخٕنۍ بے دَے سٕنٛز چھُ کران عبادت۔ دوٚپنَس، یارا، اَتہِ نہ گژھِ نہٕ کُنہِ چیٖزُک غرض و غایت آسُن، بس اَتہِ گژھِ غرض آسُن، مےٚ گژھِ رٲضۍ گژھُن ذاتِ ذوالجلال حضرت، مےٚ گژھِ رٲضۍ گژھُن جناب محمد رسول اللہ۔ تہٕ وقتہٕ کیو میانیو جوانو، آیت مبارکہ یۄس مےٚ تۄہہِ برونٛٹھ کنہِ تلاوت کٔر، یہِ چھِ سورہ حجراتٕچ آیت مبارکہ۔ ییٚلہِ یہِ سورہ حجرات أسۍ کھولہون، پرہون، اتھ منٛز چھُ اَسہِ واریاہن چیٖزن کُن اشارٕ کران ذاتِ پاکہِ حضرت۔ أتھۍ سورہ مبارکس منٛز چھُ اَسہِ ہیٚچھناوان پروردگار ادب کرُن جناب محمد رسول اللہ۔ أتھۍ سورہ مبارکس منٛز چھُ ہاوان اَسہِ پروردگار عالمین، فرماوان، دپان، حسد مہٕ کٔرِو۔ کیٛاہ کٔرِو؟ حسد مہٕ کٔرِو، کینہٕ مہٕ تھٲیِو، بغض مہٕ تھٲیِو، عداوت مہٕ تھٲیِو۔ أتھۍ سورہ مبارکس منٛز چھُ اَسہِ ہیٚچھناوان پروردگار، دپان، انانیت کٔرِو ختم۔ یہِ انا کٔرِو ختم، یہِ انا پرستی، میں ہوں، میں کچھ نہیں ہوں، میں کُس؟ یہِ میں کٔرِو تُہۍ ختم۔ یہِ کُس فرماوان؟ ذاتِ پاکہِ حضرت۔ أتھۍ سورہ مبارکس منٛز چھِ آیت مبارکہ یۄس مےٚ تلاوت کٔر۔ اللہ تعالیٰ۔